معزز قابل قدر بزرگان دین و ملت، نوجوانان گرامی قدر، ٹاٹھیو عزیز دوستو، السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔ اللہ تعالیٰ ہس کُن ٲسِن بے حد حمد و ثنا، ییٚمۍ اللہ تبارک و تعالیٰ ہن أسۍ یتھ عظیم جامعس اندر جمع کٔرۍ۔ اور اللہ تعالیٰ ہس کُن کرو دعا، رب حض دِ بار بار یِمن محفلن منٛز یِنُک توفیق، بیٚیہِ دِ اَسہِ سُلہِ سُلہِ مسجدن منٛز یِنُک توفیق، اور یوٚت یِتھ کر یہِ سٲنۍ حاضری پننہِ بارگاہہِ اندر قبول۔ بیٚیہِ ٲسِن بے شمار درود و سلام حضرت آقائے امت، دریائے رحمت، حضرت احمد مجتبیٰ، حضرت محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ تہٕ معزز سامعین، بیٚیہِ تہِ کٔر مےٚ سورہ نور کہِ حوالہٕ کینٛہہ آیات بینات تُہنٛدِس خدمتس اندر تلاوت، یتھ تحت بہٕ کینٛہہ گُزٲرِشات چھُس تُہنٛدِس خدمتس اندر کران، کینٛہہ گُزٲرِشات کرِ اور کینٛہہ کرو آز انشاءاللہ الرحمن تُہنٛدِس خدمتس اندر۔ معزز سامعین، اللہ تعالیٰ ہن نوٲزۍ أسۍ بے شمار نعمتو سۭتۍ اور أسۍ بنٲیِن مسلمان، سانٮ۪ن دِلن منٛز ترٛووُن یہِ ایمان، اور یہِ تہِ چھِ بٔڑ بار نعمت سانہِ خٲطرٕ۔ اللہ تعالیٰ ہس کرو دعا، ربا، سٲنۍ دِل چُنِتھ ژےٚ امہِ خٲطرٕ، سانٮ۪ن دِلن منٛز کوٚرُتھ ژےٚ پنُن محبت پٲدٕ، نبی اکرم صلی اللہ علیہ وسلم ہُنٛد محبت پٲدٕ۔ ربا، اَسہِ تھٲیزِ ہمیشہِ اتھ پٮ۪ٹھ زِندٕ، أتھۍ اطاعتس پٮ۪ٹھ زِندٕ، اور ییٚلہِ ییٚمہِ دُنیا منٛز نیرو، تمہِ ساتہٕ تہِ گژھِ سٲنِس دِلس اندر آسُن چون محبت، چٲنِس ٹاٹھِس نبی صلی اللہ علیہ وسلم سُنٛد محبت۔ أتھۍ پٮ۪ٹھ گژھو أسۍ دُنیا منٛز نیرٕنۍ۔ توے چھُ ییٚلہِ اکھ شخص اسلامس اندر دٲخل چھُ سپدان، یہِ چھُ مسلمان سپدان۔ تمہِ پتہٕ ییٚلہِ اتھ اسلامس پٮ۪ٹھ روٗزِتھ چھُ یہِ محنت کران، تِمن فرمانن تحت چھُ پنٕنۍ زندگی بسر کران، یہِ کینٛژھا بیان کوٚر خدایَن تہٕ بیٚیہِ خدایہِ سٕنٛدۍ رسول صلی اللہ علیہ وسلمن۔ تَمہِ پتہٕ چھُ اکھ پیٖریڈ واتان، سُہ تہِ اکھ وقت واتان، سُہ تہِ ییٚلہِ یہِ مومِن چھُ وۄنۍ بنان۔ وۄنۍ چھُنہٕ پتہٕ مُسلمانٕے یوت یہِ روزان، یہِ چھُ بنان مومِن۔ اور مومِن ییٚلہِ بنان چھُ، یِمن چھُ اکھ عظیٖم تحفہٕ اللہ تعالیٰ عطا کران، عظیٖم نعمتہٕ سۭتۍ چھُس نوازان رب العالمین، سُہ گوٚو ایمان۔ مگر اتھ ایمانس چھِ ژوٗر تہِ، اتھ چھُ ڈاکوٗ تہِ۔ تِم ڈاکوٗ یِمن ہر وقتہٕ چھُ آسان مقصد کہِ أمِس ایمان وٲلۍ سٕنٛدِ دِلہٕ منٛز کڑہو یہِ ایمان نٮ۪بر۔ سُہ گوٚو شیطان۔ یہِ چھُ أمِس انسانس دُشمن۔ یہِ چھُ أمِس نوٚن دُشمن، یہِ چھُنہٕ چھُپِتھ دُشمن، یہِ چھُ نوٚن دُشمن أمِس۔ اولہٕ پٮ۪ٹھے ییٚلہِ وٕچھو أسۍ، یہِ چھُ أمِس مومِنس روٗدمُت دُشمن۔ کُس؟ شیطان چھُ مومِنس روٗدمُت دُشمن۔ توے چھُ اللہ تعالیٰ تہٕ رسول اللہ صلی اللہ علیہ وسلم اَسہِ وقتس وقتس پٮ۪ٹھ، قدمس قدمس پٮ۪ٹھ رہبری تہٕ رہنمٲیی کران۔ تۄہہِ کٔروٕ اللہ تعالیٰ ہن ایٖمانٕچ دولت نصیٖب حض۔ یہِ کرنو تۄہہِ عطا۔ تُہُنٛد دِل چُنِن اَمہِ خٲطرٕ کہِ تُہنٛدٮ۪ن دِلن منٛز ترٛووُن یہِ ایٖمان۔ مگر اَتھ چھِ وۄنۍ تۄہہِ حفاظت کرٕنۍ۔ اَتھ چھِ وۄنۍ تۄہہِ حفاظت کِتھ پٲٹھۍ چھِ کرٕنۍ؟ اور تَمے حفاظتٕچ چھُ اللہ تعالیٰ ذِکر کران جایہِ جایہِ قرآنس اندر۔ سورہ مومنونس اندر اللہ تعالیٰ کران ذِکر امِچ۔ سورہ نورس اندر اللہ تعالیٰ امِچ ذِکر کران، والذین هم لفروجهم حافظون۔ گۄڈنیُک چیٖز ییٚمِچ سورہ نورس اندر اللہ تعالیٰ چھُ ذِکر کران، قل للمؤمنین یغضوا من ابصارهم۔ گۄڈنیتھ کٔرِو تُہۍ یِمن پننٮ۪ن چشمن رٲچھ، تِکیازِ ییٚمہِ ساتہٕ تُہنٛدٮ۪ن چشمن حفاظت بنہِ، باقٕے یِم تہِ اعضا چھِ، تِم تہِ روزن کنٹرولس اندر۔ گۄڈنیُک چیٖز، ہتاکہِ ہر کٲنٛسہِ اعضاہس چھِ پنٕنۍ پنٕنۍ ڈیوٹی۔ مثلاً، اگر انسانس، مےٚ کُن تھٲیِو خیال، اگر أکِس انسانس کوٚنٛڈ چھُ اژان جسمہٕ کِس کُنہِ تہِ تانس، چاہے اتھس ٲسۍتن کوٚنٛڈ یا کھۄرس ٲسۍتن یا کُنہِ تہِ جایہِ لٔگۍتن، امہِ سٕژنہِ سۭتۍ ترُس یا کٔنٛڈۍ ترُس لٔگۍتن، یہِ چھُ واتناوان سگنل دٮ۪ماغس۔ امہِ پتہٕ کیٛاہ چھُ وۄنۍ؟ اتھ کیٛاہ چھُ وۄنۍ کرُن؟ یُس باہوش و حواس آسہِ، ییٚمِس باضٲبطہٕ دٮ۪ماغ آسہِ برابر، سینس آسن برابر، یِم دٮ۪ماغُک توازُن آسہِ برابر، یہِ چھُ امہِ پتہٕ دپان کہِ مےٚ کمہِ سۭتۍ لوٚگ، یہِ چھُنہٕ اتھ نزدیٖک گژھان کِہیٖنۍ، یہِ چھُ امہِ نِش پنُن پان بچاوان۔ ٹھیٖک چھا؟ مگر اللہ تعالیٰ دِیِن نجات، ییٚمِس نہٕ یہِ دٮ۪ماغُک توازُن برابر آسہِ، سُہ چھُ کنڈیو مٔنٛزۍ پکان کھۄرنن وورُے، تٔمِس چھُنہٕ یہِ سینس آسان برابر۔ گوٚو، یہِ چھُ اکھ حٮ۪س اکھ أمِس اِنسانس، دٮ۪ماغُک یُس توازُن یُس چھُ، ییٚلہِ کُنہِ جایہِ أمِس زخم لگان چھُ، یہِ چھُ اَمہِ پتہٕ واتناوان سگنل۔ توے چھُ ہر کُنہِ اعضاہس چھُ کنیکشن آسان کتھ سۭتۍ؟ دٮ۪ماغس سۭتۍ۔ ہر کُنہِ اعضاہس چھُ کنیکشن آسان دٮ۪ماغس سۭتۍ۔ توے ییٚلہِ وٕچھو أسۍ، یُس اِنسان سُنٛد یہِ پٔتِم، یُس یہِ گردن ہُنٛد حصہٕ چھُ، اَمہِ پیٚٹھۍ چھِ تیٖژاہ باریٖک رگہٕ پکان، تیٖژاہ زٲوجہِ رگہٕ پکان، یِم نہٕ اِنسانس أچھ سۭتۍ نظرِ یِن۔ اَمہِ خٲطرٕ چھُ پٮ۪وان اَسہِ مایکراسکوپ استعمال کرُن۔ واریاہ باریٖک رگہٕ۔ تِمن کیٛاہ چھِ کٲم؟ یُس تہِ اعضا چھُ، أکِس أکِس پیٖنتِس، أکِس أکِس جٔژ والس، تتہِ پٮ۪ٹھ چھُ کنیکشن نیران، تتھ چھُ کنیکشن کتھ سۭتۍ؟ دٮ۪ماغس۔ یہِ چھُ ساینسی، یِم چھِ ساینسی علوم، یہِ چھُ ساینسس دِوان پتہٕ ثٲبت کٔرِتھ یِم چیٖز۔ اور یِہوٚے چھُ سینس، یِہوٚے چھُ دٮ۪ماغ۔ توے چھُ دٮ۪ماغس پتہ لگان، ییٚلہِ کُنہِ جایہِ کینٛہہ مسلہٕ گژھان چھُ، اگر جٔژ والس کُنہِ جایہِ کڑو، یہِ چھُ واتان سگنل کوٚتن؟ دٮ۪ماغس منٛز چھُ أمِس انسانس سونٛچ یِوان کہِ جٔژ وال درٛاو نٮ۪بر۔ تۄہہِ چھُوا کتھ فِکرِ تران؟ یہِ چھُ سگنل واتان کتھ؟ یہِ چھُ محسوٗس گژھان دٮ۪ماغس اندر۔ اور امہِ پتہٕ چھُ دٮ۪ماغ واپس سگنل اتھ انسانس سوزان کہِ وۄنۍ کیٛاہ چھُ مےٚ کرُن۔ اگر زخم لوٚگ، اتھ چھُ دوا، اتھ چھُ علاج کرُن۔ اگر کُنہِ جایہِ دود چھُ، دگ چھِ، اتھ چھُ علاج۔ یہِ چھُ پتہٕ سگنل واپس اتہِ پٮ۪ٹھ نیران۔ تۄہہِ چھُوا کتھ فِکرِ تران؟ یِہوٚے چھُ وجہ یۄس یہِ أچھ چھےٚ۔ اللہ تعالیٰ فرماوان، اتھ أچھ تہِ چھُ جوڑ کتھ سۭتۍ؟ دٮ۪ماغس سۭتۍ۔ ییٚلہِ امہِ أچھ سۭتۍ ژٕ کانٛہہ چیٖز وٕچھان چھُکھ، اگر اتھ أچھ یہِ کانٛہہ چیٖز پسند آو، أچھ اگر کانٛہہ چیٖز پسند آو، چون سٲری اعضا گژھن اتھ کتھِ پٮ۪ٹھ مٲیِل کہِ وۄنۍ کیٛاہ چھُے ژےٚ أمِس سۭتۍ برتاو کرُن۔ توے چھُ اللہ تعالیٰ گۄڈٕنیُک حُکُم کران، ییٚمہِ ساتہٕ بے حیٲیی نِش بچاونُک حُکُم اللہ تعالیٰ کران چھُ، تُہۍ بچٲیِو پنٕنۍ عضوِ خاص، پنٕنۍ شرمگاہ بچٲیِو امہِ بے حیٲیی نِش۔ یہِ مہٕ کٔرِو گرس برونٛہہ کنہِ ظٲہِر کینٛہہ۔ امہِ برونٛہہ چھُ اللہ تعالیٰ فرماوان، یا ایھا الذین آمنوا یغضوا من ابصارہم، اے ایمان والیو، تُہۍ چھُپٲیِو، تُہۍ جُکٲیِو پننہِ أچھ۔ کیٛاہ یِمن أچھن ہُنٛد چھُ گۄڈٕنیتھ چھُ قصوٗر آسان أچھنٕے ہُنٛد؟ یِمن أچھن کانٛہہ چیٖز پسنٛد آو، امہِ پتہٕ چھُ گژھان انسان اتھ، اللہ تعالیٰ دِیِن نجات، بے حیٲیی یا بد کردٲری کرنس پٮ۪ٹھ مٲیِل۔ لہذا یِمے أچھ چھِ ژےٚ گۄڈٕنِچ بچاوٕنۍ، یتھ أچھ یہِ چیٖز پسنٛد یِوان۔ اور یُس برابر برقرار امہِ أچھ سۭتۍ یہِ چیٖز وٕچھان روٗد، أمۍ کوٚر نہٕ کنٹرول اتھ بے حیٲیی وٕچھنس کینٛہہ۔ لہذا یہِ ہیٚکہِ نہٕ پنُن پان وۄنۍ یہِ ثٲبت کٔرِتھ کہِ بہٕ چھُس پاک۔ نہ، رۄب فرماوان، نہ، تیُتھ کال چھُکھ نہٕ پاک، یوٚت کال نہٕ گۄڈٕ ژٕ کیٛاہ جُکاوَکھ پننہِ نظرٕ۔ یعنی ییٚتٮ۪ن بے حیٲیی آسہِ، تتٮ۪ن چھے ژےٚ پنٕنۍ نظر پھِرٕنۍ، توکُن چھُے نہٕ ژےٚ توجہ کرُن۔ آز ییٚلہِ وٕچھو أسۍ، آز چھِ بے حیٲیی عروٗجس پٮ۪ٹھ۔ کٕہٕنۍ اِنسان چھُنہٕ پَنُن پان ہٮ۪کان حفاظتس منٛز أنِتھ کِہیٖنۍ، محفوٗظ تھٲیِتھ کِہیٖنۍ۔ وجہ چھُ یی، وٕنکٮ۪ن چھُ اَسہِ بوٚڑ بار چیٖز، سُہ گوٚو وٕنکٮ۪ن اِنٹرنیٹ۔ یَتھ نیٹس پٮ۪ٹھ أسۍ دۄہ راتھ چھِ نظر، أسۍ چھِنہٕ گوارٕے کران، أسۍ چھِنہٕ برداشتٕے کران، أسۍ کیٛاہ ہٹاوو اَمہِ نِش نظر۔ دۄہ ٲسِن، راتھ ٲسِن، صبح ٲسِن، شام ٲسِن، یہِ پننِس عیالس منٛز ٲسِن یا تنہا ٲسِن، ہر ساتہٕ چھُ أمِس وٕنکٮ۪ن بے حیٲیی سۭتۍ سۭتۍ۔ چھا؟ بے حیٲیی سۭتۍ سۭتۍ۔ تاکہِ ہر 5 سیکنڈ بعد، ہر 5 سیکنڈ بعد چھُ اکھ اکھ بے حیٲیی یتھ پٮ۪ٹھ اپلوڈ یِوان کرنہٕ۔ یہِ چھُ کائناتس منٛز رواں دواں، یہِ چھُ گردش کران۔ یہِ بے حیٲیی چھِ ہر أکۍ سٕنٛدِس گرس منٛز واتان، ہر أکۍ سٕنٛدِس اتھس پٮ۪ٹھ واتان۔ امہِ بے حیٲیی نِش چھُ لگ بگ مےٚ باسان وٕنکٮ۪ن سُے محفوٗظ، ییٚمِس نہٕ یہِ موبایل چھُ۔ باقٕے ییٚمِس اَتھِ چھُ، امہِ پتہٕ چھُ کران یہِ انٹرنیٹ استعمال، أمِس نِش چھُ یہِ بے حیٲیی واتان۔ کیازِ ہر 5 سیکنڈ بعد چھُ اپلوڈ گژھان۔ کنٹرول چھُنہٕ سورُے غٲرن اَتھِ، کنٹرول چھُنہٕ سورُے بددیٖنن اَتھِ۔ ہر 5 سیکنڈ بعد ییٚلہِ اکھ اکھ بے حیٲیی اپلوڈ گٔے، سۄ ویڈیو کِس صوٗرتس منٛز ٲسۍتن یا فوٹو کِس صوٗرتس منٛز ٲسۍتن، یا آڈیو یا ویڈیو کِس صوٗرتس منٛز ٲسۍتن۔ یہِ چھُنہٕ ضروٗری کہِ وۄنۍ گژھِ ویڈیوٕے یوت اَتھِ یُن۔ کُنہِ ساتہٕ چھُ تیُتھ کانٛہہ آڈیو تہِ اپلوڈ گژھان تہٕ کٲنٛسہِ نِش واتان، ییٚمہِ سۭتۍ اِنسان سٕنٛدۍ یِم حٮ۪س چھِ بیدار گژھان۔ ہر کانٛہہ چھُ اَمہِ نِش باخبر۔ توے چھُ یتھ دورس مُتعلق فرماوان رسول اللہ صلی اللہ علیہ وسلم۔ توے چھُ غیب دان پیغمبر، غیب دان نبی جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ توے فرمو رسول اللہ صلی اللہ علیہ وسلم، فرمو ٲخر زمانس اندر ییٚمہِ ساتن اکھ شخص صبحٲے آسہِ مومن، مگر شام تام ہیٚکہِ نہٕ یہِ پننِس ایمانس حفاظت کٔرِتھ۔ شام یِنہٕ برونٛہہ گژھِ امہِ ایمان نِش بے دخل، ایمان ژلہِ أمِس نِش۔ کیازِ ییٚمہِ ساتن اکھ انسان اتھ بے حیٲیی منٛز ملوث گوٚو، امہِ ساتہٕ فرمو رسول اللہ صلی اللہ علیہ وسلم، فرمو، ییٖتِس کالس یہِ اتھ بے حیٲیی منٛز روزان چھُ، تیٖتِس کالس چھُ أہنٛدِ دِلہٕ منٛز ایمان نٮ۪بر۔ یہِ چھُ أمِس پٮ۪ٹھ چھترِ ہٕنٛدۍ پٲٹھۍ سایہِ کران۔ دِلس منٛز چھُ روزان۔ تُہۍ چھِو کتھ فِکرِ تران؟ گوٚو دِلس منٛز ما روٗد ایمان کِہیٖنۍ، یہِ ما چھُے ایمان؟ یوٚت کال انسان بے حیٲیی کران چھُ، بے حیٲیی منٛز روزان چھُ، تیوٚت کال چھُ أمِس ایمان امہِ دِلہٕ منٛز نٮ۪بر۔ یہِ چھُ روزان کتٮ۪ن؟ أمِس کلس پٮ۪ٹھ چھترِ ہٕنٛدۍ پٲٹھۍ سایہِ کٔرِتھ۔ گوٚو یہِ ما چھُ یِوان مومِن؟ کیٛازِ ایمان درٛاو نٮ۪بر؟ یہِ کیٛاہ روٗد وۄنۍ؟ خٲلی چھُنا؟ یہِ چھُ ایمان ورٲے۔ اور اگر وۄنۍ أتھۍ صوٗرتس اندر انسانس موت آو، انسانس چھُ مرنہٕ وِزِ زٕ دُشمن آسان۔ اکھ گوٚو جانُک دُشمن، بیٛاکھ گوٚو ایمانُک دُشمن۔ جانُک دُشمن چھُ ملک الموت، یُس أمِس جانس چھُ زاگان أمِس انسانس۔ مگر شیطان چھُ آسان زاگان یوٚت کال أمِس جسمس منٛز روح چھُ، بہٕ گوٚژھُس أمِس ایمان ژھٕنُن نٮ۪بر۔ اگر أمِس زِندٕ پانہٕ ایمان نٮ۪بر درٛاو تہٕ موت آو تتھ وجوٗدس، موت آو تتھ جسمس، ییٚمہِ ساتہٕ نہٕ أمِس ایمان چھُ جسمس منٛز کِہیٖنۍ، یہِ کیٛاہ درٛاو؟ یہِ درٛاو بے ایمان، یہِ درٛاو نہٕ ایمان وول ییٚتہِ، یہِ درٛاو نہٕ دُنیا منٛز ایمان ہٮ۪تھ۔ مقصد چھُ، ولا تموتن الا وانتم، یہِ چھُ حُکُم، ولا تموتن، ژٕ مٔرزی نہٕ، الا، وۄنۍ اگر مَرکھ، وانتم مسلمون، ژٕ گژھکھ مُسلمان آسُن، ژٕ گژھکھ مومِن آسُن۔ مگر ییٚمہِ ساتہٕ شیطان یتھ کتھِ منٛز کامیاب گوٚو، ییٚمہِ ساتہٕ شیطان یتھ قدمس منٛز کامیاب گوٚو، اللہ اللہ کرن وول، ایمانُک دعویٰ کرن وول، یہِ گوٚو کُنہِ بے حیٲیی منٛز ملوث۔ اور بے حیٲیی منٛز ییٚلہِ ملوث گوٚو، اتھ بے حیٲیی دوران، اتھ زِناہس دوران، اتھ بدکردٲری دوران چھُنہٕ ایمان أہنٛدِس دِلس منٛز، سُہ درٛاو نٮ۪بر، سُہ روٗد کتہِ؟ وجوٗدٕ نٮ۪بر، سُہ روٗد دِلہٕ نٮ۪بر۔ ییٚلہِ وجوٗد نٮ۪بر روٗد، أتھۍ دوران اگر أمۍ انتقال کوٚر، یہِ کیٛاہ موٗد وۄنۍ؟ بے ایمان۔ اور رۄب اوسُے فرماوان، ژٕ نہ مٔرزی نہٕ تَمہِ ساتہٕ، ییٚمہِ ساتہٕ ژٕ بے ایمان آسکھ۔ وۄنۍ اگر مَرکھ، ژٕ مٔرزِ تَمہِ ساتہٕ، ییٚمہِ ساتہٕ ژٕ مومِن، ایمان وول آسکھ۔ گوٚو شیطان گوٚو یَتھ کَتھِ منٛز کامیاب، شیطان گوٚو پننِس مقصدس منٛز کامیاب کہِ تٔمِس چھِ تَمہِ ساتہٕ تیٖژاہ خوشی گژھان، یَتھ نہٕ کانٛہہ حد چھُ۔ ییٚلہِ سُہ کٲنٛسہِ شخصس ایمان چھُ دِلہٕ منٛز نٮ۪بر کڑان تہٕ سُہ چھُ نیران دُنیا منٛز بے ایمان۔ اَمہِ کھۄتہٕ بٔڑ خوشی کیٛاہ آسہِ أمِس؟ بیٚیہِ چھُ شیطان گژھان تَمہِ ساتہٕ خۄش۔ أمِس چھِ منٛز زٕ موقعہٕ زیادٕ۔ اَکھ گوٚو ییٚمہِ ساتَن یہِ بوزان چھُ میٛانیو یِمو، أمِس شیطان سٕنٛدیو پیروکارو، یِمو ورگلو کانٛہہ شخص، ایمان کوٚڑہَس دِلہٕ منٛز نٮ۪بر۔ اَمہِ پتہٕ آو تٔمِس أتھۍ بے ایمٲنی ہٕنٛدِس حالتس اندر موت۔ دوٚیِم چھُ تَمہِ ساتہٕ گژھان یہِ شیطان خۄش، ییٚمہِ ساتہٕ أمِس سٲری چھِ، چوٗنٛکہِ فرمو رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ أمِس شیطان سُنٛد تختہٕ چھُ کتہِ؟ آبس پٮ۪ٹھ۔ آبس پٮ۪ٹھ۔ کتہِ؟ آبس پٮ۪ٹھ چھُ یہِ شیطان، یُس زن بوٚڑ ابلیس چھُ۔ اُہُنٛد تخت چھُ آبس پٮ۪ٹھ۔ اَمہِ پتہٕ ییٚلہِ شام واتان چھُ، أمِس چھِ پنٕنۍ یِم چیلہٕ یِوان، پنٕنۍ یِم پیروکار یِوان۔ شیطان ما چھُ اَکوے؟ شیطان چھِنہٕ واریاہ۔ یِم چھِ أمِس یِوان اَنان پَنُن پَنُن خبر، پَنُن پَنُن کارنامہٕ اَنان۔ اَکھ چھُ وَنان، مےٚ حظ کوٚر ہمسایَس تہٕ ہمسایَس کٔرٕم پانہٕ ؤنۍ لڑٲے۔ بیٛاکھ چھُ یِوان، اَکھ شخص اوس مسجد نیران، مگر مسجد دروازٕ پٮ۪ٹھ پھِرُن واپس۔ بیٛاکھ شخص، مُختٔلِف کامہِ چھِ یِم وَنان، مگر دَپان خۄش چھُنہٕ گژھان شیطان۔ برونٛہہ برونٛہہ پٔکِو سٲری۔ خۄش چھُنہٕ شیطان گژھان، دَپان چھِ، یِم گٔے لۄکچہِ کامہِ، اَتھ پٮ۪ٹھ چھُنہٕ خۄش گژھُن۔ دَپان، تامَتھ چھُ اَکھ شیطان یِوان، مےٚ کُن تھٲیِو خیال۔ تامَتھ چھُ اَکھ شیطان یِوان۔ یہِ شیطان چھُ أمِس خبر دِوان، اے، تٔمِس کوٹھۍ سٕنٛدِس سردار، اے ابلیس، مےٚ کوٚر اَکھ بوٚڑ کارنامہٕ۔ دَپان چھُس، کیٛاہ کارنامہٕ کوٚرُتھ؟ دوٚپنَس، مےٚ کوٚر کارنامہٕ یہِ، مےٚ ترٛوو دۄن بٲژَن منٛز پھاس۔ اللہ، استغفر اللہ۔ مےٚ ترٛوو دۄن بٲژَن منٛز، تُلُم فتنہٕ، دۄن بٲژَن منٛز تُلُم لڑٲے۔ دَپان، أمِس چھُ یہِ ابلیس، أمِس شیطانَس اَنان، أمِس چھُ نالہٕ مَتہِ رَٹان۔ دَپان، یہِ ژےٚ یوت کوٚرتھس بہٕ خۄش۔ کیٛاہ یۄس بٲژَن دۄن ہِنٛز لڑٲے چھےٚ، یہِ ما چھِ آسان بٲژَن دۄن ہِنٛزٕے یوت لڑٲے؟ اَتھ پٮ۪ٹھ چھِ وقتَس پٮ۪ٹھ زٕ خاندان تہِ جُدا گژھان۔ چھُنہ گژھان؟ یہِ چھِ بچن تہِ پریشٲنی، یہِ چھِ مٲلِس ماجہِ تہِ پریشٲنی، یہِ چھِ دۄن خاندانن پریشٲنی۔ یہِ چھُ واریاہ، ییٚلہِ وٕچھو أسۍ، اَتھ چھُ واریاہ بُرٕ نتائج نیران۔ تۄہہِ چھوا کتھ فِکرِ تران؟ توے میانیو عزیزو، تمام بُرٲیو منٛز چھِ زیادٕ بُرٲیی پسند أمِس شیطانس کۄس؟ دۄن بٲژن منٛز پھاس دیُن تُلِتھ۔ تہٕ بہرحال، یہِ چھُ الگ موضوع، انشاءاللہ کُنہِ ساتہٕ کرو اَتھ پٮ۪ٹھ کتھ۔ اور ییٚمہِ ساتہٕ تہِ چھُ زیادٕ خۄش گژھان، ییٚمہِ ساتہٕ بوزان چھُ کہِ اکھ تٔمۍ سُنٛد، تٔمِس کوٹھۍ سُنٛد چِلہٕ شیطان گوٚو یتھ کتھِ منٛز کامیاب۔ اکھ شخص، اکھ مُسلمان، وُمرِ روٗد أمِس شیطان پتہٕ ورگلاونس، بُرٲیی ہُنٛد امر کران، یہِ روٗد بُرٲیی کران، مگر ٲخرس پٮ۪ٹھ ییٚلہِ أمۍ سُنٛد خٲتمہٕ کُفرس پٮ۪ٹھ گژھان، ٲخرس پٮ۪ٹھ ییٚلہِ أمِس مُسلمان سُنٛد خٲتمہٕ کُفرس پٮ۪ٹھ تہِ سپدان چھُ، ادٕ چھُ أمِس مُبارک باد یہِ شیطان دِوان، دَپان چھُس، وۄنۍ چھُے مُبارک، تِکیٛازِ زندگی منٛز روٗدُکھ أمِس اِنسانس ژٕ پتہٕ پتہٕ، ژٕ روٗدہن یہِ غلطین کُن نِوان، مگر ٲخرس پٮ۪ٹھ ییٚلہِ أمِس اِنسانس دُنیا ترٛاوُن اوس، اَمہِ ساتن تہِ گوٚوُکھ کامیاب کہِ یہِ درٛاو نہٕ ایٖمان ہٮ۪تھ، دیُت نہٕ أمۍ پنُن جان۔ توے چھُ بوٚڑ دُعا، بوٚڑ دُعا گژھِ ہمیشہِ منٛگُن، یہِ دُعا کرُن گژھِ نہٕ ترٛاوُن کینٛہہ۔ دَپُن گژھِ، خدایا سون خٲتمہٕ کٔرۍزِ ایٖمانس پٮ۪ٹھ۔ تِکیٛازِ فرمو رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، اکھ شخص آسہِ، ییٚمۍ زندگی منٛز گۄناہ آسن کٔرمٕتۍ، أمِس آسہِ آسمان تہِ ونان گۄناہ گار، زٔمیٖن تہِ ونان گۄناہ گار، مگر فرمان ٲخرس پٮ۪ٹھ یی رۄبس أہنٛز کانٛہہ عمل پسنٛد، یہِ نیرِ ایٖمان ہٮ۪تھ۔ گۄناہ آسن أمۍ کٔرمٕتۍ، مگر ٲخرس پٮ۪ٹھ یی خدایس أہنٛز عمل پسنٛد۔ غالباً چھِ مسلمٕچ روایت، رۄبس یی أہنٛز عمل زیادٕ، کانٛہہ نتہٕ کانٛہہ عمل یِیَس پسنٛد، أچھ پھوٚرا یِیَس پسنٛد، مہربان سپدٮ۪س رب العالمین، فرمان یہِ نیرِ ایٖمان ہٮ۪تھ دُنیا منٛز۔ مگر اکھ شخص، بیٛاکھ شخص آسہِ، أمِس آسہِ آسمان تہِ ونان یہِ چھُ ثواب گار، زٔمیٖن تہِ ونان یہِ چھُ نیک، تمام کُلۍ کٔٹۍ آسن ونان یہِ چھُ نیک، أمۍ آسن نیک کامہِ کرِمژ، یہِ آسہِ نمازِ گُزار، مگر ٲخرس پٮ۪ٹھ پھرٮ۪س۔ تِژھ غلطی گژھِ أہنٛدِ ذٔریعہٕ سردس، تتھ غلطی منٛز گژھِ ملوث۔ أمۍ آسہِ دُنیاہس منٛز کوٚرمُت ہمیشہِ نیک عمل، مگر ٲخرس پٮ۪ٹھ نیرِ نہٕ یہِ ایٖمان ہٮ۪تھ دُنیا منٛز۔ توے چھُ أتھۍ پٮ۪ٹھ شیطان زیادٕ خۄش سپدان۔ دَپان، ژےٚ توٚگُے آ دُنیاہس اندر تہِ یہِ غلطین کُن نیُن، تہٕ ٲخرس پٮ۪ٹھ درٛاوا یہِ ایٖمان ورٲے دُنیا منٛز۔ مگر تمہِ منٛز چھُ اکھ عمل یہِ تہِ، یُس شخص ییٚمِس دۄہ تہِ آسہِ گژھان بے حیٲیی اندر، راتھ تہِ آسہِ گژھان بے حیٲیی اندر، ییٚمِس أچھ آسہِ کھُلان، بے حیٲیی آسہِ وٕچھان، یُس رٲژ منٛز ہُشار آسہِ گژھان، گۄڈٕ آسہِ انٹرنیٹ کھولان تہٕ بے حیٲیی منٛز آسہِ ملوث سپدان۔ میانیو عزیزو، امہِ ساتہٕ چھُس، یوٗت کال چھُ یہِ بے حیٲیی، یوٗت کال چھُ آسان یہِ ایٖمان ورٲے۔ مگر کُس چھُ زانان کمہِ ساتہٕ کٔمِس یی موت؟ کُس چھُ زانان؟ توے میانیو عزیزو، یوٗت مُمکِن گژھِ، یوٗت مُمکِن گژھِ، تیوٗت کرو أسۍ پٲکی اختیار۔ تِکیازِ پٲکی چھِ تٔمسٕے اختیار حٲصِل سپدان، یُس پننٮ۪ن أچھن کرِ حفاظت، یُس پننٮ۪ن شرمگاہن کرِ رٲچھ۔ تہٕ بہرحال میانیو عزیزو، ییٚلہِ وۄنۍ اللہ تعالیٰ یِمن أچھن یہِ ذِکر چھُ کران، یِمن أچھن تہِ کٔرۍ زِ رٲچھ، پننِس جسمس تہِ کٔرۍ زِ رٲچھ، مگر گۄڈٕنیُک چیٖز چھُ، ییٚلہِ ژےٚ پننہِ چشمہٕ حفاظت سپدی، ییٚلہِ ژےٚ پننہِ أچھ رٲچھ سپدی، امہِ سۭتۍ سپدی ژےٚ آسان وۄنۍ پننٮ۪ن باقٕے جسمن، جسمہٕ کٮ۪ن باقٕے اعضاہن وۄنۍ حفاظت کرٕنۍ۔ چھُ رۄب فارمولا بیان کران۔ یعنی ییٚلہِ ژےٚ گۄڈٕنیتھ أچھ حفاظت تگی کرٕنۍ، ییٚلہِ ژےٚ اگر باسہِ کہِ یتھ منٛز چھِ بے حیٲیی، یتھ منٛز ہٮ۪کہٕ فلٲنۍ کامہِ منٛز ہٮ۪کہٕ نہٕ بہٕ پننِس ایٖمانس حفاظت کٔرِتھ کینٛہہ، لہذا روز امہِ نِش ژٕ دوٗر۔ وۄنۍ اگر ژےٚ اچانک کُنہِ جایہِ نظر پیٚیی، چانہِ نظرِ منٛز آو تیُتھ کانٛہہ چیٖز، ییٚمہِ سۭتۍ چٲنِس ایٖمانس خطرٕ چھُ، تتٮ۪ن دُرراو پنٕنۍ نظر، تمہِ نِش ہٹاو پنٕنۍ نظر۔ اگر باسی أچھ تھوٚد تُلنس منٛز چھم، اتھ منٛز گژھم حفاظت کرٕنۍ پننِس پانس مُشکل، تیٚلہِ گژھِ أچھ جُکاوٕنۍ۔ اگر أچھ جُکاونس منٛز بعضے ما چھُ آسان، کُنہِ ساتہٕ چھِ أچھ جُکاونس منٛز آسان خطرٕ انسانس، امہِ ساتہٕ پزی ژےٚ بدل طرفس کُن پنٕنۍ أچھ پھِرٕنۍ۔ جُکاونُک معنی گوٚو نہٕ کہِ ہر ساتن تھاوو أچھ جُکٲوِتھٕے، ییٚمہِ ساتن وۄنۍ برونٛہہ کنہِ بُرٲیی آسہِ۔ تُہۍ چھِو کتھ فِکرِ تران؟ ییٚمہِ ساتن برونٛہہ کنہِ بُرٲیی آسہِ، امہِ ساتہٕ اگر ژےٚ بۄن کُن أچھ تھاونس منٛز باسی کہِ ایٖمانس سپدِ نہٕ حفاظت، امہِ ساتہٕ پزِ بدلس کُن نظر، بدل سایڈس کُن نظر تھاوٕنۍ، ییٚمہِ کہِ سبب ژٕ پننٮ۪ن أچھن حفاظت کرن وول۔ اور یِمے چھِ وٲرِث ییٚمہِ کتھِ ہٕنٛدۍ، یِمے چھِ حقدار ییٚمہِ کتھِ ہٕنٛدۍ، سُہ مرد ٲسۍتن، چاہے سۄ زٔنۍ ٲسۍتن، یِمے چھِ ییٚمہِ کتھِ ہٕنٛدۍ حقدار کہِ یِمن کرِ دُنیاہس اندر تہِ پاک رب العالمین، یِمن کرِ مرنہٕ وِزِ تہِ پاک رب العالمین، اور ییٚلہِ یِم قیامتس اندر کھڑا سپدن، یِمے آسن پاک، کیازِ یِمو آسہِ دُنیاہس منٛز تٔجمٕژ پننٮ۪ن شرمگاہن حفاظت۔ توے ییٚلہِ وٕچھو أسۍ حضرت فاطمہ زہرا رضی اللہ تعالیٰ عنہا، یۄس ہمیشہِ روٗز پننہِ جسمس حفاظت کٔرِتھ، پننٮ۪ن چشمن روٗز حفاظت کٔرِتھ۔ اکھ گوٚو پننہِ چشمہٕ بچاونہِ، مگر بیٚیہِ اند گژھِ انسان، بیٚیہِ اند گژھِ سٲنۍ موج بیٚنہِ، بیٚیہِ اند گژھِ کوٗر آسٕنۍ تمہِ آیہِ۔ یہِ گژھِ نہٕ تمہِ آیہِ پنٕنۍ سۄ زیب و زیٖنت نٔنۍ کرٕنۍ کینٛہہ، ییٚمہِ کہِ سبب یہِ بیٚیِس وُرگلایہِ۔ تُہۍ چھِو کتھ فِکرِ تران؟ ییٚمہِ کہِ سبب یہِ بیٚیِس وُرگلایہِ، ییٚمہِ کہِ سبب یہِ بیٚیہِ سٕنٛدِ گۄنہُک بٲعث بنہِ۔ دۄشوے چیٖز چھِ کرٕنۍ۔ اکھ گوٚو پننِس ایٖمانس کرٕنۍ حفاظت، پننٮ۪ن چشمن کرٕنۍ رٲچھ، تاکہِ ایٖمانس پٮ۪ٹھ گوٚژھ نہٕ کُنہِ قٕسمٕچ کانٛہہ آنچ یِنۍ۔ بیٛاکھ گوٚو، ییٚمہِ ساتہٕ یہِ مستوٗرات بازر نیرِ یا پننِسٕے گرس منٛز آسہِ، تمہِ آیہِ پننِس پانس حفاظت کرٕنۍ، ییٚمہِ آیہِ اگر أمِس کُن کانٛہہ وٕچھِ، أمِس کُن وٕچھِتھ گژھِ نہٕ بیٛاکھ ایٖمان نِش ڈلُن، تٔمِس گژھِ نہٕ مُشکِل گژھُن ایٖمانس حفاظت کرٕنۍ کینٛہہ۔ توے حضرت فاطمہ زہرا روایتن منٛز آمُت، اتھ سورہ نور کِس 31مِس آیتس ییٚلہِ مفسرو تفسیر کوٚر، اتھ تحت چھِ انان مفسرین کرام حدیث فرماوان، ییٚمہِ ساتن حضرت فاطمہ زہرا رضی اللہ تعالیٰ عنہا، ییٚمہِ ساتن چونکہ تہنٛدِ پردٕچ کیٛاہ چھُ ونُن، تہنٛدِ حیہُک تہٕ پاک دامنی ہُنٛد کیٛاہ چھُ ونُن، تَمِچ چھِ مثال یِوان دِنہٕ۔ فرماوان، مگر ییٚمہِ ساتن تٔمِس ٲخری وقت ووت، أمی کٔر وصیت، أمی کٔر وصیت، دوٚپنس، اے اُمت چو خاتوٗنو، ییٚمہِ ساتن بہٕ ییٚمہِ دُنیا منٛز نیرٕ، ییٚمہِ ساتن بہٕ ییٚمہِ دُنیا منٛز نیرٕ، مےٚ چھُ بوٗزمُت، چوٗنٛکہِ تَمہِ ساتن، ییٚمہِ ساتن وٕنکیٚن چھُ اَسہِ تابوٗت، ییٚمہِ ساتن أسۍ میت أمِس غسل چھِ دِوان، غسل دِتھ چھِن تھاوان تابوٗتس منٛز۔ دَپان شروٗعاتس منٛز اوس نہٕ تابوٗت کینٛہہ۔ تُہۍ چھِو کتھ فِکرِ تران؟ شروٗعاتس منٛز اوس نہٕ اَمہِ آیہِ تابوٗت، ییٚمہِ آیہِ نہٕ اَسہِ چھُ وٕنکیٚنس، چاہے یہِ ہَچہِ ہُنٛد ٲسۍتن بنٲیِتھ یا وٕنکیٚن اَسہِ چھُ آسان بدل آیہِ تہِ بنٲیِتھ، ٹیٖنو ویٖنو وغیرہ۔ اَمہِ قٕسمُک تابوٗت اوس نہٕ کینٛہہ، چارپایہِ ہٕنٛدِس صوٗرتس منٛز اوس آسان، پٮ۪ٹھٕ اوس آسان ژادر ترٲوِتھ۔ تُہۍ چھِو کتھ فِکرِ تران؟ فرماوان، اَمہِ ساتن چھِ اَکہِ دۄہ چھِ اکھ تابوٗت واتان۔ ییٚمہِ ساتن انتقال کرنُک وقت چھُ واتان حضرت فاطمہ الزہراہس امہِ برونٛہہ۔ چھُ واتان حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ سٕنٛدِس خلافتس اندر تابوت۔ یہِ ہسا چھُ حبشہس منٛز چھُ امہِ قٕسمُک تابوت اوسمُت، مگر مکس منٛز اوس نہٕ۔ فرموو، ییٚلہِ یہِ اننہٕ آو، ییٚلہِ حضرت فاطمہ الزہراہس نظر پیٚیہِ، دوٚپُن، یُتھ تابوت چھُ، یتھ منٛز دُنیا منٛز نیرنہٕ پتہٕ تہِ میٲنِس جسمس حفاظت گژھِ۔ دپان، ینہٕ پٮ۪ٹھ انتقال پُرمرار، ییٚمہِ دُنیا منٛز انتقال چھُ کران محمد عربی، تنہٕ پٮ۪ٹھ چھُنہٕ زانٛہہ تہِ مسکراہٹ گٔمٕژ نظرِ حضرت فاطمہ الزہرا سٕنٛدِس دہنِ مُقدسس پٮ۪ٹھ۔ أمۍ چھُنہٕ اوسمُت زٕہٕنۍ۔ کٔمۍ؟ حضرت فاطمہ الزہرا ینہٕ پٮ۪ٹھ بظٲہر جدا گٔے رسول اللہ، أمِس آو نہٕ اَسُن، یہِ گٔے نہٕ خۄش زٕہٕنۍ۔ دَپان، مگر ییٚمہِ دۄہ یہِ تابوٗت وٕچھُن مرنہٕ برونٛہہ، انتقال کرنہٕ برونٛہہ، دَپان، اَمہِ دۄہ آیَس مسکراہٹ۔ أمِس ووٚنُکھ، اے خاتوٗنِ جنت، ژےٚ کیٛازِ آیہِ آز مسکراہٹ؟ ینہٕ پٮ۪ٹھ انتقال پُرمرار چھُ کران محمد عربی، دُنیا منٛز تشریف چھُ نِوان محمد عربی، ژےٚ آوُے نہٕ اَسُن زٕہٕنۍ، ژٕ ٲسٕکھ ہمیشہِ مایوٗس، مگر آز کیٛازِ آیی ژےٚ مسکراہٹ؟ دوٚپنَس، مےٚ اوس غم یِہوٚے، زندگی منٛز کوٚر مےٚ ہمیشہِ پننِس پانس پردٕ، مگر ییٚمہِ ساتہٕ بہٕ ییٚمہِ دُنیا منٛز نیرٕ، مےٚ کھالن تتھ چارپایہِ پٮ۪ٹھ، یتھ منٛز مےٚ أدرِس پانس کفن یی ولنہٕ، پٮ۪ٹھٕ یِم ژادر تھاونہٕ۔ خبر امہِ ژادرِ مٔنٛزۍ ما نیرِ میانہِ جسمُک مۄچر نٮ۪بر۔ مگر وۄنۍ ییٚلہِ تابوٗت وٕچھُم، وۄنۍ ہیٚکہِ نہٕ امہِ تابوٗت منٛز میانہِ جسمُک یہِ مۄچر نٮ۪بر نیٖرِتھ، توے گٔیَس خۄش۔ یِہوٚے ٲس سیدۃ النساء فاطمۃ الزہرا، سیدۃ النساء فی الجنہ۔ یِہوٚے ٲس جنتس منٛز یِم تہِ خاتوٗن اژن، تِہنٛز سردار چھِ توے حضرت سیدہ فاطمۃ رضی اللہ تعالیٰ عنہا۔ ہُٹہٕ مُٹہٕ بنے نہٕ یہِ کینٛہہ۔ اور یِہوٚے چھُ وجہ، ییٚمہِ ساتہٕ نہٕ حُکُم یِیہِ، یِم تہِ انبیاء، صالحین، عارفین، اتقیاء، اصفیاء، اولیاء، غوث الاعظم، غوث الورا، ییٚلہِ قیامت کہِ دۄہ یِمن حُکُم یِیہِ رۄب سٕنٛدِ طرفہٕ، اے رۄب سٕنٛدیو ولیو، نبیو، صالحینو، پننہِ نظرٕ جُکٲیِو، کیازِ فاطمۃ الزہرا چھُ پُل صراط پار کرُن۔ یہِ چھِ سۄ فاطمۃ الزہرا، ییٚمہِ سٕنٛدِ جسمُک عکس نہٕ دُنیاہَس منٛز کانٛہہ بیانٕے ہیٚکہِ کٔرِتھ، ییٚمہِ سُنٛد حُسن نہٕ کانٛہہ بیانٕے ہیٚکہِ کٔرِتھ۔ اَمہِ آیہِ اوس لباس آسان سیدہ فاطمۃ الزہرا رضی اللہ تعالیٰ عنہا۔ جسمُک یہِ سٹرکچر، یہِ اوس نہٕ اَمہِ پردٕ مٔنٛزۍ نٮ۪برٕے نیران۔ یہِ مۄچرِ یوت ہیٚکہِ ہا نہٕ کانٛہہ، ہیٚکہِ نہٕ کانٛہہ بیان کٔرِتھ، نہ ہیوٚک کٲنٛسہِ بیان کٔرِتھ۔ تَمہِ آیہِ اوس کھوٚل لباس آسان لٲگِتھ۔ اور یِہوٚے چھَس دَپان، تَوَے آو أمِس اعزاز عطا کرنہٕ۔ ٲخرس پٮ۪ٹھ روٗدُس یِہوٚے تمنا۔ دوٚپُن، وۄنۍ ییٚلہِ ییٚمہِ دُنیا منٛز نیرٕ، اَمہِ ساتہٕ تہِ گوٚژھ نہٕ آسمانس پتہ لگٕنۍ أمِس فاطمۃ الزہرا سُنٛد یہِ سٹرکچر کیٛاہ اوس، اَتھ مۄچر کیٛاہ اوس۔ تۄہہِ چھُو کَتھ فِکرِ تران؟ أمِس اوس یوٗتاہ پردُک خیال۔ اور یِہوٚے چھُ وجہ، قیامت کہِ دۄہ ییٚمہِ ساتہٕ فرمو رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، کٲنٛسہِ آسہِ نہٕ کٲنٛسہِ ہٕنٛز فِکرٕے۔ ییٚمہِ ساتہٕ أکِس حدیثس اندر بیان چھُ کران رسول اللہ صلی اللہ علیہ وسلم فرماوان، قیامتُک دۄہ آسن سٲری ننگے، نتھنٲنی آسن۔ سیدہ عائشہ صدیقہ چھِ عرض کران، کیٛاہ چھُ نبی، شرم یی نا کینٛہہ تِمن؟ تتہِ یی نا شرم کٲنٛسے؟ یِمن یی نا شرم کینٛہہ؟ انسان آسان ننگے تتہِ، نتھنٲنی آسان، یِم چھُپاوان نا پنُن ستر؟ فرمو رسول اللہ، فرموس، اے عائشہ صدیقہ، تمہِ دۄہ کُس چھُپایہِ، کٔمِس تہِ چھُپایہِ ستر؟ تمہِ دۄہ کٔمِس آسہِ پننہِ پانُک خیال؟ تمہِ دۄہ کٔمِس آسہِ پننہِ پانُک ہوش؟ تمہِ دۄہ کُس سَزِ، کُس کٔمِس سَزِ؟ ہر کانٛہہ آسہِ پننِس پانس، پننِس غمس منٛز گرفتار گوٚمُت۔ مگر تَمہِ ساتہٕ تہِ یی یِمن تمام یِم تہِ جنتی آسن، تِمن یی وننہٕ، تُہۍ جُکٲیِو پننہِ نظرٕ، اورٕ چھو یِوان واجِنۍ حضرت فاطمہ تس۔ مگر چھو پتہ سۄ کتھ صوٗرتس اندر اَژِ پتہٕ جنتس اندر؟ بۄنہٕ آسن، ہیٚرِ آسن سپٕز ژادر، بۄنہٕ آسہِ وۄزٕج ژادر۔ أتھۍ منزلس منٛز آسہِ حضرت فاطمہ الزہرا، أتھۍ صوٗرتس اندر نی تشریف حضرت فاطمہ الزہرا تس جنتس۔ اتھ چھُ یہِ چھُ اعزاز۔ ییٚمِس فاطمہ الزہراہس زندگی اندر تہِ پردُک یوٗتاہ خیال، مگر ییٚلہِ یِم دُنیا منٛز تشریف نی، تَمہِ ساتہٕ یہِ خیال کرُن کہِ یہِ مۄچر گوٚژھ نہٕ نٮ۪بر وۄنۍ نیرُن کینٛہہ۔ توے یۄس یہِ عورت چھِ، عورت، أمِس آو لفظ وننہٕ عورت۔ عورت چھُ ونٲنی سترس۔ سترِ عورت۔ یعنی یہِ چھِ کلہٕ پٮ۪ٹھ نلس تام، کٲشرٮ۪ن لفظن منٛز ییٚلہِ ونو أسۍ، ٹالہِ پٮ۪ٹھ کھۄرنٮ۪ٹھس تام چھُ أمِس سورُے جسم سترٕے ستر۔ ہر کانٛہہ اعضا مویوال تام پزِ أمِس پننِس سترِ، یُس چھُ پردس منٛز۔ یُتھ چھُ أمِس پردُک اہتمام کرُن، تِکیازِ أمِس چھُ اسلامنٕے اَمہِ آیہِ پردُک اہتمام کرنُک حُکم کوٚرمُت۔ اکھ گوٚو زندگی چھِ زندگی، زندگی منٛز کوتاہ پردُک اہتمام تہِ چھُ اَسہِ معلوٗمٕے، مگر ییٚمہِ ساتہٕ یِہوٚے خاتوٗن دُنیا منٛز نیرِ، مردس چھُ ترٛٮ۪ن پلون منٛز کفن دیُن، مگر خاتوٗن چھُ پانٛژن پلون منٛز کفن۔ کیازِ؟ کیٛاہ یۄس یہِ ٲخری ژادر چھےٚ، یہِ ٲس نا پردٕ خٲطرٕ کٲفی کینٛہہ؟ اَمہِ پتہٕ کُس اعضا اوس أمِس نیُن؟ یۄس نا ٲخری ژادر ترٛاوان چھِ أمِس میتس أسۍ، چاہے یہِ میت ٲسۍتن خاتوٗنہِ ہٕنٛز یا مردٕ سٕنٛز میت ٲسۍتن، یۄس ٲخری ژادر چھِ گژھان، اَتھ چھِ گنٛڈ ترٛےٚ لگان، یہِ چھُنہٕ حظ گژھان بالکل پردٕ؟ مگر نہ، اگر کُنہِ وجہ پیٚٹھِم ژادر کھُلہٕ گژھِ، مگر سیٖنس گژھِ سیٖنہٕ بنٛد، سیٖنہٕ گژھِ نہٕ یَلہٕ گژھُن۔ اگر کُنہِ وجہ کُنہِ ساتن یہِ پیٚٹھِم ژادر یَلہٕ گٔے، مگر کلُک یہِ موے، اَتھ چھِ الگ ژادر ترٛاوٕنۍ، یہِ کلُک موے گژھِ نہٕ ظٲہِر گژھُن۔ مگر ییٚمہِ خاتوٗنہِ دُنیاہَس منٛز یِہوٚے موے، اَتھ زیٖنت تَمہِ آیہِ آسن دِژمٕژ، یہِ آسہِ وۄپر مردن ہٕنٛز زیٖنت ہمیشہِ بنیمٕژ۔ چاہے سُہ گرٕ ٲسۍتن، چاہے سُہ کالج ٲسۍتن، چاہے سُہ معاشرٕ بازر ٲسۍتن، چاہے سُہ دفتر ٲسۍتن، چاہے سُہ کانٛہہ جاے ٲسۍتن، یِہوٚے موے، اَمہِ چھُپاونُک چھُنہٕ کانٛہہ اہتمام یِوان کرنہٕ کینٛہہ۔ مگر أمِس یہِ خاتوٗن چھُ وننہٕ یِوان، دَپان چھِس، ییٚمہِ ساتہٕ أمِس تُہۍ غسل دِیِو، کفن دِیِو، مگر اَتھ مویَس دیٖزیوس الگ ژادر، کیٛازِ موے گژھٮ۪س نہٕ مٔرِتھ تہِ ظٲہِر گژھُن۔ یُتھ چھُ پردُک اہتمام۔ کیٛاہ جواب دی سۄ مستورات، ییٚمِس مستورات خٲطرٕ یہِ کافی آسہِ ٲخری ژادر، مگر تیٚلہِ تہِ چھےٚ شریعت ونان نہ، پننِس سیٖنس اتھ گژھی الگ آسُن ژےٚ پردٕ، اتھ گژھی الگ آسُن ژےٚ کفن۔ اگر کُنہِ وجہ پیٚٹھِم ژادر کھُلہٕ گٔے، مگر یہِ سیٖنُک یہِ مۄچر گوٚژھ نہٕ نٮ۪بر نیرُن، یہِ سیٖنُک یہِ سٹرکچر گوٚژھ نہٕ ظٲہِر گژھُن۔ مگر سوال کرہو پننٮ۪ن ماجن بیٚنٮ۪ن أسۍ، سوال کرہو تِمن خاتوٗنن، یِمو خاتوٗنو بالکل پننِس پانس تمہِ آیہِ زیٖنت دِژ، یِمن مقصدٕے بنیو کہِ بہٕ لاگہٕ لباس، امہِ سۭتۍ ورگلاون بہٕ بیٛاکھ مرد۔ یہِ چھُس نہٕ بہٕ ونان، یہِ چھُ بیان کران محمد۔ فرمان اکھ دۄہا بنیو حضرت فاطمہ الزہرا آیہِ در خدمت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر فرمان گرمی ہُنٛد چھُ موسم، شدت چھِ گرمی ہٕنٛز۔ مگر امہِ ساتن چھُ اکھ موٚٹ ژادر ترٲومٕژ پٮ۪ٹھٕ حضرت فاطمہ الزہرا رضی اللہ۔ فرماوان أمِس کُن چھُ نظر ترٛاوان کائناتُک نبی صلی اللہ علیہ وسلم۔ فرماوان أمِس کُن ییٚلہِ نظر چھُ ترٛاوان غٲب دام پیغمبر، مگر چشمانِ مبارکو کِنۍ چھُ اوٚش سپدان رواں۔ فرمان فاطمہ الزہرا چھِ عرض کران، میانہِ محبوب علیہ السلام، کیٛاہ غلطی گٔیا مےٚ یِنس اندر؟ لباس چھُم نا صحیح لٲگِتھ؟ مےٚ ما گٔے کینٛہہ بے ادبی ما گٔیم؟ توے چھُو پنُن اشک مبارک ہاران یا رسول اللہ صلی اللہ علیہ وسلم۔ فرمان نبی رحمتن فرمونس، اے فاطمہ زہرا، نہ ژےٚ کُن وٕچھِتھ پیٚیَم پننہِ اُمت چہِ خاتوٗن یاد۔ یتھ گرمی ہٕنٛدِس شدتس اندر ییٖتیٛاہ پلو لٲگِتھ، تمہِ پتہٕ ٲخرس پٮ۪ٹھ یہِ موٚٹ ژادر ترٲیِتھ، یتھ منٛز گرمی ہٕنٛز زیادٕ شدت چھِ زیادٕ بڑان، مگر مےٚ پیٚیہِ یاد تِم خاتوٗن، یِمن لباس آسہِ لٲگِتھ تیوٗتاہ تنگ، ییٚمہِ لباس مٔنٛزۍ تِہنٛدِ جسمُک مۄچر آسہِ ظٲہِر سپدان، یا آسٮ۪کھ لٲگِتھ تیوٗتاہ زٲویُل لباس، بس مےٚ کُن خیال، یا آسٮ۪کھ لٲگِتھ تیوٗتاہ زٲویُل لباس، ییٚمہِ لباسہٕ مٔنٛزۍ تِہنٛز جسمٕچ سۄ زیٖنت آسہِ ظٲہِر سپدان۔ حضرت فاطمہ زہرا عرض کران، میانہِ ٹاٹھہِ نبی، کیٛاہ تِم آسنا غریٖب؟ میانہِ نبی، تِم آسنہٕ غریٖب؟ تِمن آسنا پلو، زٲیِد پلو آسٮ۪کھ نا؟ کیٛاہ یُس یِم فراق یزار سانہِ یِم ماجہِ بیٚنہِ لاگان چھِ، امہِ پتہٕ آسٮ۪کھ نا ترٛیٚیِم ژادر کینٛہہ، یۄس جلباب بدل پٮ۪ٹھٕ ترٛاوان، یۄس برقعہٕ بدل پٮ۪ٹھٕ ترٛاوان، ییٚمہِ برقعہٕ منٛز نہٕ نرٮ۪ن ہُنٛد مۄچر ظٲہِر سپدِ، ییٚمہِ منٛز نہٕ سیٖنُک مۄچر ظٲہِر سپدِ، ییٚمہِ منٛز نہٕ باقٕے جسمُک سٹرکچر ظٲہِر سپدِ؟ کیٛاہ تِمن آسہِ نا تیوٗتاہ لباس میسر؟ تِمن آسہِ نا دولت؟ تِم آسن نا مالدار؟ پونٛسہٕ آسٮ۪کھ نا؟ نبی رحمتن فرمونس، اے عائشہ، اے فاطمہ زہرا، دولت آسہِ تیٖژاہ، مےٚ کُن خیال، دولت آسہِ تیٖژاہ، یِم دولتٕکۍ خزانہٕ آسن آسمانس تام وٲتمٕتۍ۔ دولتٕکۍ خزانہٕ آسن آسمانس سۭتۍ کتھٕ کران۔ یہِ چھُ غٲب دان پیغمبر۔ أسۍ چھِ وۄنۍ وَنان، ہے، نبیَس چھا پتہ کُس چھُ جنتی، کُس چھُ جہنمی؟ مگر میون نبی فرماوان، کیٛاہ فرماوان؟ 1400 ؤری برونٛہہ، آ فاطمہ زہرا، دولت آسہِ تیٖژاہ، یِم دولتٕکۍ خزانہٕ تِمن آسن، تِم آسن کتھٕ کران کتھ سۭتۍ؟ آسمانس تام آسن وٲتمٕتۍ۔ ییٚتہِ چھِنہ کتھٕ کران؟ وٕنکٮ۪ن چھُنہ ہر کانٛہہ آسمانس منٛز وُڑان پننہِ دولت کِس زورس پٮ۪ٹھ؟ وُڑان چھُنہ؟ یہِ گٔے نا آسمانس سۭتۍ کتھٕ کرنہِ؟ ہاں؟ دولت کِسٕے بلبوٗتس پٮ۪ٹھ ووت نا اکھ انسان، زوٗنہِ پٮ۪ٹھ تہٕ ترٛووُن نا قدم۔ دولت کِسٕے بلبوٗتس پٮ۪ٹھ ترٛووُن نا۔ ییٚلہِ تِم چیٖز، تمہِ قٕسمٕکۍ جہاز أمِس اویلیبل وٕنکٮ۪نس چھِ، یہِ ہیٚکہِ آسمانس پٮ۪ٹھ تہِ، بلکہِ ووت۔ یہِ چھُ دولتُک زور۔ مگر یِمن ییٖژاہ دولت، تِم تیٖتیٛاہ بے حیا۔ یِمن ییٖژاہ سہوٗلت میسر، تِم تیٖتیٛاہ بے حیا۔ تِم تیوٗتاہ کم لباس لاگان، یُس یوٗتاہ غریٖب، سُہ تیوٗتاہ زیادٕ لباس لاگان۔ یہِ چھُنہٕ دولتس پٮ۪ٹھ ڈِپینڈ۔ یہِ کتھ پٮ۪ٹھ چھُ؟ یہِ چھِ بے حیٲیی، بے شرمی۔ یہِ چھُ ایمان کم آسنٕچ علامت۔ تِکیٛازِ الحیاء شعبۃ من الایمان۔ حیا چھُ ایمانُک اکھ حصہٕ۔ ییٚمِس حیا مۄکلیو، ایمان مۄکلیو۔ یُس بے حیا بنیو، دراصل أمِس مۄکلیو ایمان۔ یہِ گوٚو ایمان نِش بے دخل۔ توے میانیو عزیزو، دولت آسہِ تیٖژاہ آسمانس تام آسہِ وٲژمٕژ، مگر میانہِ نبی، تیٚلہِ کیٛاہ وجہ آسہِ؟ وٕچھِو کیٛاہ فرمو وجہ۔ سٲنۍ پیغمبر، سٲنۍ پیغمبر آخر زمان، سٲنۍ غٲب دان پیغمبر جناب محمد، کیٛاہ فرمووُن وجہ؟ دوٚپُن، اے فاطمہ، تِمن کیٛاہ وجہ آسہِ؟ کم آسہِ امہِ موٗجوٗب، کم آسہِ نہٕ لباس، دولت آسہِ نہٕ کم، مالدار آسن نہٕ تِم کم کینٛہہ، تیٚلہِ کیٛاہ وجہ آسٮ۪کھ؟ تِم آسن امہِ قٕسمُک لباس لاگان۔ فرماوان، تِمن آسہِ لباس اننہٕ وِزے، ییٚمہِ ساتہٕ تہِ فراک سوٗٹ انان آسن، ییٚمہِ ساتہٕ تہِ دٔج انان آسن، ییٚمہِ ساتہٕ تہِ ڈُپٹہٕ انان آسن، یہِ آسہِ امی ساتہٕ سونٛچان، ییٚلہِ بہٕ یہِ پننِس کلس پٮ۪ٹھ ترٛاوٕ، موے گژھِ نوٚن کِنہٕ نہ؟ اگر ظٲہِر گوٚو، تیٚلہِ چھَم ضروٗرت۔ اگر نہٕ ظٲہِر گوٚو اَمہِ منٛز موے، تیٚلہِ چھَنہٕ یہِ موٚٹ، یہِ ڈُپٹہٕ پَنُن اَنان۔ یہِ چھُ ژٲرِتھ اَنان زٲویُل لباس۔ یِمو چھُ مقصدٕے آسان بہٕ اَنہٕ زٲویُل لباس۔ یہِ چھُ یَژھٲنی آسان بہٕ اَنہٕ تیُتھ پَلو یُس بہٕ جسمَس پٮ۪ٹھ لاگہٕ، اَمہِ مٔنٛزۍ گوٚژھ میٛانہِ جسمٕچ تہِ خوٗبصوٗرتی نٮ۪بر۔ أمِس آسہِ مقصدٕے یِہوٚے۔ نہ حظ، میانہِ نبی، مقصد کیٛازِ آسٮ۪س؟ فرماوان، یہِ آسہِ یژھان باقٕے مردن پانس کُن مٲیِل کرُن۔ یہِ چھُ بیان کران محمد عربی۔ یہِ آسہِ یژھان وۄپر مردن پانس کُن مٲیِل کرُن، مگر پانس کیٛاہ آسٮ۪س حال؟ فرمان، پانہٕ آسہِ گۄڈے مٲیِل گٔمٕژ۔ استغفر اللہ۔ یہِ آسہِ یژھان وۄپر مردن پانس کُن بُلاوُن۔ یہِ آسہِ اکھ دعوت آسان یِمن مردن، آ مردو، یِیِو، ییٚتہِ چھنہٕ پابندی کینٛہہ۔ استغفر اللہ۔ یہِ آسہِ اکھ اعلان اکھ، اے بے حیا مردو، اے وۄپر مردو، یِیِو، یہِ چھو دعوت، ییٚتہِ چھُنہٕ دروازٕ بند کینٛہہ۔ مگر یۄس خاتوٗن ییٚمہِ نیت لباس لاگہِ، بہٕ چھُپاوٕ پنُن بدن، تاکہِ غٲر ہیٚکہِ نہٕ مےٚ پٮ۪ٹھ بُرٕ نظر ترٛٲوِتھ کینٛہہ۔ سۄ چھِ اعلان کران، اے غیر محرمو، مےٚ کُن نہٕ کینٛہہ، مےٚ تام واتنہٕ خٲطرٕ یِم دروازٕ چھِ، تِم چھِ سٲری بنٛد۔ لہذا میانیو عزیزو، وۄنۍ یُس شہوت ژانہٕ، چونکہ ٹایم گوٚو واریاہ ژیر، انشاءاللہ کوٗشِش کرو باقین خطبن منٛز کرو اَمِچ پوٗرٕ وضاحت انشاءاللہ۔ اللہ تعالیٰ بوٗزِن از کٔرِن اَسہِ رُت ہدایت۔ رۄبا اَسہِ کر پوشوُن ہدایت۔ رۄبا اَسہِ کر پوشوُن ہدایت۔ رۄبا سانٮ۪ن ماجن بیٚنٮ۪ن وَلہٕ حیہُک لباس۔ رۄبا سانٮ۪ن ماجن بیٚنٮ۪ن ہٕنٛدِس عصمتس کر حفاظت۔ رۄبا اَسہِ نوجوان ہٕنٛدِس عصمتس کر رٲچھ۔ رۄبا سٲنِس عزتس کر رٲچھ۔ رۄبا از چھِ منٛگان، اَسہِ کر تہٕ پوشوُن ہدایت، اَسہِ کر تہٕ پوشوُن ہدایت۔ رۄبا اَسہِ کر تہٕ پوشوُن ہدایت۔ رۄبا از یَس یہِ حاجت تس کر تہِ روا۔ رۄبا سٲنۍ نیک مقصد کر پوٗرٕ۔ رۄبا سانٮ۪ن دادٮ۪ن کر دوا۔ رۄبا یِم یَتھ جماعتس اندر بیمار تِمن شفا۔